السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹوٹھ نبی فرماوان، قیام کہِ دۄہ میانہِ اُمتیو منٛز ترٛےٚ اُمتی۔ قیام کہِ دۄہ میانہِ اُمتیو منٛز ترٛےٚ اُمتی، یِمن ترٛٮ۪ن نہٕ بہٕ پنُن دیٖدار ہاوٕ کینٛہہ، یِمن ترٛٮ۪ن نہٕ بہٕ پنُن روے ہاوٕ کینٛہہ۔ اوے تھوٚو مےٚ کتھ ؤنِتھ، سُہ تہِ آسی کانٛہہ بدنصیٖبٕے، سُہ تہِ آسی کانٛہہ بدقسمتٕے، ییٚمۍ سورُے وُچھ مگر نبی سُنٛد دیٖدار وُچھ نہٕ کینٛہہ۔ اَز چھُ واللہ مُصیٖبتٕے، مول موج الگ تہٕ نیٚچوٗ الگ۔ سُہ تہِ آسہِ کانٛہہ شیطانٕے، ییٚمۍ بُجرس منٛز پنُن مول موج الگ تہِ آسہِ ترٛوومُت۔ من عق والدیہ، چھُ تھا مول ودنومُت، چھُ تھا مول ودنومُت، چھُ تھا موج ودنٲومٕژ۔ یہِ نا زٲنہِ زِ لۄکُٹ گۄناہ، ژٕ ہا چھُکھ گوٚمُت بٔڑِس گۄناہس منٛز مُستحق۔ ژےٚ چھا باسان یہِ مٲلۍ سُنٛد اکھ اوٚش قطرٕ ترٛاوُن سہل؟ تِم رٕتۍ اولاد کوٚت گٔے؟ تِم رٕتۍ اخلاق کوٚت گٔے؟ اوے فرماوان ٹوٹھ نبی، زُو ونٛدہس، کرٛٮ۪ہن ماز ونٛدہس، نصیحت تھٲوٕن کٔرِتھ۔ دوٚپُن، تۄہہِ اوسوٕ پنٕنۍ موج، مےٚ دۄدٕ موج۔ تۄہہِ اوسوٕ پنٕنۍ موج، مےٚ دۄدٕ موج۔ یِتھَے کٔنۍ۔ اللہ۔